ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ تُہُنٛد میزبان تنویر مقبول تہٕ میون ساتھی فاروق پرنگی چھِ زان پروگرامُک تازٕ شمارٕ ہٮ۪تھ حٲضِر۔ تمام بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن چھِ خٲر مقدم۔ یہِ زن تُہۍ زانان چھِو زِ جے جے سٹوڈیو چھِ زان پروگرام پیش کران، یتھ منٛز أسۍ کٲنٛسہِ شٲعرس سۭتۍ کتھ باتھ چھِ کران، بوزن والٮ۪ن چھِ تٔمۍ سٕنٛز زندگی تہٕ شٲعری مُتعلق زان دِوان، تہٕ بیٚیہِ کم کم سٔنۍ وۄگٕنۍ تہٕ کم تجرُبہٕ آسن تٔمۍ پننہِ زندگی منٛز کٔرمٕتۍ، تہٕ تِمن مُتعلق تہِ چھِ تٔمۍ سٕنٛز زانکٲری بوزن والٮ۪ن تام واتان۔ تہٕ أتھۍ سلسلس منٛز چھِ اسہِ أزِکۍ سٲنۍ مہمان، یِم چھِ جناب محمد اشرف ڈار صٲب، المعروف اشپیٖر۔ یِم چھِ ٹاکن واری عیٖدگاہ سرینگر روزان۔ یِمو چھُ حال حالٕے اکھ کِتاب اجرا کٔرمٕژ، ییٚمیُک ناو چھُ لولہٕ دگ۔ یہِ چھِ یِہٕنٛز گۄڈٕنِچ شعرٕ سۄمبرن۔ تہٕ یِمن سۭتۍ چھِ اَسہِ پروگرام کرنُک سَنٛز کوٚرمُت۔ تہٕ مےٚ سۭتۍ چھِ حسبِ رٮ۪وایتٕے میون قریٖبی ساتھی جناب فاروق پرنگی صٲب۔ تہٕ فاروق پرنگی صٲب سۭتۍ دِمہٕ بہٕ دعوت زِ یِم کرن محترم مہمان یعنی محمد اشرف ڈار المعروف اشپیٖر صٲبس سۭتۍ دٔسلاب زِ یِمے کرن گۄڈٕنیُک سوال۔ فاروق صٲب، کٔرِو۔ نعتِ محمد، دوٚپُن دِل بناوُن چھُ نعتِ محمد۔ مےٚ دوٚپمَس دِلَس منٛز بسٲوِتھ کَرُن کیٛاہ؟ دوٚپُن عشق تاوُن چھُ نعتِ محمد۔ زان پروگرام کِس أزکِس شُمارَس منٛز سون مہمان جناب محمد اشرف ڈار صٲب، المعروف اشپیٖر ٹاکن واری۔ محمد اشرف ڈار صٲب، زان پروگرامس منٛز تُہُنٛد خٲر مقدم۔ أسۍ چھِ تۄہہِ وَسہِ وٲنجہِ یَتھ پروگرامس منٛز ویلکم کران۔ شُکریہ۔ زان پروگرام کِس یُس اَمیُک مُدعا تہٕ مقصد چھُ، اَتھ منٛز چھُ شٲعر پَنُن زان ناظریٖنن تام پانَے واتناوان۔ تہٕ تۄہہِ تہِ کرو عرض زِ تُہۍ دِیِو پَنٕنۍ مۄخصر زان تہٕ ناظریٖن تہِ بوزن تہٕ أسۍ تہِ بوزو۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو محمد اشرف ڈار، المعروف اشپیٖر، روزان چھُس بہٕ ٹاکن واری۔ اہن حظ۔ عیٖدگاہ چھُ سون تحصیٖل، سرینگر چھُ ڈسٹرکٹ۔ تہٕ زٮ۪نہٕ زامُت چھُس بہٕ ییٚتہِ تہٕ لَسان بَسان تہِ چھُس ییٚتہِ ٹاکن واری منٛزٕے۔ پوٚرمُت کوٗتاہ حظ؟ پوٚرمُت چھُ مےٚ پٲنٛژمہِ شیٚمہِ تام، زیادٕ چھُنہٕ پوٚرمُت مےٚ کینٛہہ۔ ییٚتی، ییٚتھۍ گامَس ییٚتھۍ گامسٕے منٛز، آ، بِلکُل۔ مول اوس مےٚ ماسٹر تہٕ تٔمۍ سٕے نِش چھُم پوٚرمُت۔ زِندگی ہُنٛد تیُتھ واقعہ یُس تۄہہِ ژٮ۪تَس آسہِ، سُہ کٔرۍتو پیش۔ مطلب، بچپنُک آسہِ؟ بچپنَس منٛز۔ بچپنَس منٛز اوس مےٚ جنابِ عٲلی، ماحول اوس اَسہِ اَصٕل۔ ماسٹر اوس مےٚ مول جنت گار۔ اہن حظ۔ ماسٹر محمد سلطان اوس، تٔمِس چھِ ییٚتہِ یَس یہِ گاش اوٚنمُت، تٔمِس چھِ پرنٲومٕتۍ ییٚتہِ لُکھ۔ البتہ مےٚ اوس واقعہ یہِ کہِ اَسہِ اوس تِمن دۄہن یِوان، یِمن دۄہن بہٕ زامُت چھُس، شینکر موٚت۔ اہن حظ۔ سُہ اوس بَٹہٕ موٚت، سُہ اوس یِوان بَبَس جنت گارَس نِش۔ سۄے نظرا ٲس مےٚ، مےٚ ہیوٚک نہٕ پَتہٕ پٔرِتھ۔ مےٚ اوس یہِ اَنٛد ہٮ۪تھٕے یِہوٚے پریشٲنی، بہٕ اوسُس اَتھ گٮ۪وُن شوقَس سۭتۍ گژھان۔ کٲم کار؟ کٲم کار جنابِ عٲلی پٔرِتھ اوسُس بہٕ کَمٕے، البتہ بَبَس جنت گارَس ٲس جان مان تہٕ بہٕ اوسُس پمپ ڈرایور۔ اہن حظ۔ میکینِکل اِرِگیشنَس منٛز اوسُس بہٕ بحیثیتِ مُلٲزِم۔ مُلٲزِم چھُ۔ اہن حظ۔ ادبی خدماتن پٮ۪ٹھ ترٛٲیِو تُہۍ زان۔ اَمہِ برونٛٹھ تہِ تُہۍ کٔرِو پَنُن نعتیہ کلام پیش۔ ٹھیٖک حظ، ٹھیٖک حظ۔ بسم اللہ الرحمن الرحیم۔ سوٲلۍ بہٕ آسَے چھُس لاچار، بوز میانہِ نبیو، بوز تم زار، بوز میانہِ نبیو، بوز تم زار۔ چونُے بہٕ اُمتی چھُس گُناہگار، بوز میانہِ نبیو، بوز میٲنۍ زار، بوز میانہِ نبیو، بوز تم زار۔ ژےٚ سوا کُس چھُم جانہِ جانان، گوش تھاو مےٚ عالمن چھُس پشیمان۔ ژےٚ سِوا کُس چھُم مےٚ جانہِ جانان، گوش تھاو مےٚ عالمن چھُس پریشان۔ نکھٕ ولا مۄکھٕ ہاو نیوٗتھم قرار، بوز میانہِ نبیو بوزتم زار، بوز میانہِ نبیو بوزتم زار۔ ڈٮ۪کہٕ کر مےٚ پوٗرٮ۪م چھُم ارمان، دوٗریر ژٕ ناحقے چھُکھ تھاوان۔ ڈٮ۪کہٕ کر مےٚ پوٗرٮ۪م چھُم ارمان، دوٗریر ژٕ ناحقے چھُکھ تھاوان۔ پردٕ تُل تہٕ رویس ہاو انوار، بوز میانہِ نبیو بوز میٲنۍ زار۔ ہول چھُم مےٚ سیٖنس بہٕ لول بٲگران، پھٔٹم مےٚ وٲنِج بہہ دود للوان۔ ہول چھُم مےٚ سیٖنس بہٕ لول بٲگران، پھٔٹم مےٚ وٲنِج بہٕ دود للوان۔ ژھایہِ متا روزتم بوزُم زارٕ پار، بوز میانہِ نبیو بوزتم زار۔ ژٕ ذات سُنٛد محبوب جانہِ جانان، فدا بہٕ گوسے ہاوتم پان۔ ژٕ ذات سُنٛد محبوب جانہِ جانان، فدا بہٕ گوسے ہاوتم پان۔ اتھٕ روٚٹ کرتم دِتم دیٖدار، بوز میانہِ نبیو بوزتم زار۔ پارٕ کوٚرتھم جگرس چھُکھ ژٕ روشان، شر چھُم مےٚ بدنس کڑُم ارمان۔ پارٕ کوٚرتھم جگرس ژٕ چھُکھ روشان، شر چھُم مےٚ بدنس کڑُم ارمان۔ شوٗب کتہِ مےٚ ژےٚ روٚس، آہ شوٗب کتہِ ژےٚ روٚس، رووُم قرار، بوز میانہِ نبیو بوزتم زار، بوز میانہِ نبیو بوزتم زار۔ زر زرس منٛز چھُکھ ژٕے تامان، عرش ژےٚ زیرِ پایہِ گردِ نالان۔ زر زرس منٛز چھُکھ ژٕے تامان، عرش ژےٚ زیرِ پایہِ گردِ نالان۔ سربو آلوے، سرہبو آلوے چھُکھ تاجدار، بوز میانہِ نبیو بوزتم زار۔ شانہٕ کٔرِتھ ژےٚ مویس شُکھ شوٗبان، مُشتاق بہٕ گوسے وۄتھرے پان۔ شانہٕ کٔرِتھ ژےٚ مویس چھُکھ شوٗبان، مُشتاق بہٕ گوسے وۄتھرے پان۔ ہے سالہٕ ولا مہمان ژلٮ۪م زنگار، بوز میانہِ نبیو بوزتم زار۔ سالہٕ ولا مہمان ژلٮ۪م زنگار، بوز میانہِ نبیو بوزتم زار۔ سوٲلۍ چھِ اشبیٖر آو منٛدچھان، سوٲلۍ چھِ اشبیٖر آو منٛدچھان، تھٔز چٲنۍ بارگاہ چھُکھ نوٗرِ نوٗران، تھٔز چٲنۍ بارگاہ چھُکھ نوٗرِ نوٗران۔ سٲیلس سایہِ کرُم روزم ویقار، بوز میانہِ نبیو بوزتم زار، بوز میانہِ نبیو بوزتم زار۔ اللہ علیہ وسلم۔ سوٲلۍ بہٕ آسے چھُس لاچار، بوز میانہِ نبیو بوزتم زار۔ یہِ مایہِ بوٚرُت تہٕ عشقہٕ بوٚرُت کلام ٲسِو تُہۍ بوزناوان، تہٕ اَتھ ادبی دُنیاہَس سۭتۍ کِتھ پٲٹھۍ گوٚو لوے کھوے حض؟ ادبی دُنیاہَس گوٚو یِتھ پٲٹھۍ کہِ بہٕ اوسُس ویقارٕ کِنۍ اوسُس بہٕ واریاہ پتھ، بہٕ اوسُس یِہوٚے پاگلن سۭتی پاگلا۔ اہن۔ پتہٕ کوٚر اللہ تعالیٰ ہن نٔنۍ یٲری، اوس اللہ تعالیٰ ہس عنایت کرٕنۍ۔ مےٚ گوٚو رہبر عمہٕ صٲبہِ ملُر۔ اہن۔ بہٕ گوس تٔمۍ سٕنٛدِس خدمتس منٛز۔ تٔمۍ کوٚر مےٚ سٮ۪ٹھاہ لول تہٕ مےٚ کٔر تٔمِس دامنس تھپھ۔ تِم ٲسۍ ماجہِ پٔتھٕر زٕ، دُشوٕنی ہٕنٛز رہبری کٔر مےٚ نصیٖبس اللہ تعالیٰ ہن، تہٕ بہٕ لوٚگُس پتہٕ أتھۍ سۭتۍ۔ اہن حظ، گوٚو پیٖر مُریٖدی۔ اہن حظ۔ بہٕ چھُس وَنان، شٲعری سۭتۍ کِتھ پٲٹھۍ گوٚو لوے کھوے؟ شٲعری گوٚو أتھۍ سۭتۍ پَتہٕ لوے کھوے۔ پَتہٕ ووٚن مےٚ تٔمۍ اَکہِ دۄہ بَبَن جنت گارَن، اللہ تعالیٰ کٔرِنَس غرقِ رحمت۔ تٔمۍ ووٚن مےٚ، دوٚپُن، "ہے، ژٕ وَن بٲتھا۔" مےٚ دوٚپُس، "مےٚ چھُنہٕ یادٕے، بہٕ کیٛاہ وَنہٕ؟" دوٚپُن، "ہے نہ، ژٕ وَن۔" اہن حظ۔ تہٕ پَہَن چھُ یِہوٚے۔ گۄڈٕنیُک کلام کیٛاہ ووٚنوُ تۄہہِ حظ؟ گۄڈٕنیُک کلام چھُ مےٚ ووٚنمُت جناب عالی، ژےٚ دوٚپُس خٲر کٔرنے، وُنہِ چھُم ساقٕے پیالہٕ بٔرۍ بٔرۍ۔ اہن حظ۔ اہن حظ۔ آ، سُہ چھُ مےٚ جناب عالی کہِ یَتھ لول۔ اچھا۔ تَلہٕ حظ بوزنٲیِو تُہۍ گۄڈٕنٮ۪تھ کُس کلام چھُ تۄہہِ ووٚنمُت حظ؟ وُنہِ چھُم ساقٕے پیالہٕ بٔرۍ بٔرۍ، زٮ۪و پھٔجِم یارس گرٛاو کٔرۍ کٔرۍ، وُنہِ چھُم ساقٕے پیالہٕ بٔرۍ بٔرۍ۔ وَنہٕ وُنہِ بہٕ درٛایَس گنٛڈٕ منٛز دٔرۍ۔ اہن حظ۔ وُنہِ چھُم ساقٕے پیالہٕ بٔرۍ بٔرۍ۔ اہن حظ۔ ٹھیٖک۔ دُبرِم غم مےٚ سیٖنَس اندر، سُہ بیالہٕ یار بیوٗٹھُم پردس اندر۔ اہن حظ۔ لٔیہِ لوسم مےٚ آلو کٔرۍ کٔرۍ، وُنہِ چھُم ساقٕے پیالہٕ بٔرۍ بٔرۍ۔ یُس یہِ پیٖر سُنٛد تۄہہِ ووٚنوُ، اہن حظ۔ اِہِنٛز ہسٹری ؤنِو تُہۍ حظ۔ اِہِنٛز ہسٹری چھِ، یہِ اوس ماجہِ شِکہٕ منٛزٕے خۄدا دوس۔ اہن حظ۔ وٕچھ حظ، یہِ چھِ اصلی، أڑۍ چھِ آسان اللہ تعالیٰ ہن کٔرمٕتۍ نیک، تِم چھِ آسان ماجہِ ہٕنٛدِ شِکمہٕ منٛزٕے۔ اَڑٮ۪ن چھِ نظرِ عنایت بنان تہٕ تِم چھِ بنان پتہٕ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ یا محبوٗب چھِ بنان یا کینٛہہ چھِ بنان، درویش چھِ بنان۔ تُہۍ چھُوا مطمئن أمِس پٮ۪ٹھ حظ؟ بہٕ اوسُس سٮ۪ٹھاہ مطمئن، کیٛازِ سُہ اوس واریاہ تھدِ پایہِ بُزرگ، خاص کر ٲس أمِس موج جنت گارِنۍ، اللہ تعالیٰ ہن ٲس سٮ۪ٹھاہ نیک کٔرمٕژ۔ مےٚ بنوو تِموٕے سورُے، بہٕ چھُس تِہنٛدے سۭتۍ، بہٕ اوسُس نہٕ کِہیٖنۍ۔ اچھا، پیٖر کرنہٕ خٲطرٕ کم شرٲیِط چھِ لٲزم ملزوٗم حظ؟ لٲزم ملزوٗم چھِ اَتھ جنابِ، یہِ چھِ شمع تہٕ پونٛپہٕ۔ یہِ گژھِ پیٖر گژھِ روزُن جنابِ، پیٖر گژھِ زانُن یہِ شمع، أمِس گژھِ آسُن أچھن منٛز یہِ دۄہے پتہٕ پیٖر طٲلبس۔ اَتھ گژھِ آسُن طٲلب، طلبگار۔ اہن حظ۔ یہِ گژھِ اَتھ زانُن، بس مےٚ چھُ یہِ سورُے وۄنۍ یِہوٚے۔ اہن حظ۔ اَدٕ چھِ رہبری تہٕ پیٖر مُریٖدی چھِ گٔے تیٚلہِ۔ بیٛاکھ گوٚو جناب یہِ دُنیا خٲطرٕ یوت کَرِ، وَلہٕ حظ مےٚ حظ گوٚژھ یہِ دُنیا، مےٚ دِ حظ دۄیہِ خٲرا، مےٚ کَر حظ دُنیا عطا۔ سُہ چھُنہٕ آسان کینٛہہ۔ اَصلی گژھِ آسُن، اَصلی چھُ اَسہِ یہِ دُنیا ترٛاوُن، اَسہِ چھُ عُقبَس گژھُن۔ اہن حظ۔ اَصلی گژھِ آسُن رہبر سُنٛد سُے کہِ مےٚ حظ کٔرۍ زِ تَتہِ رہبری ژٕ صُبحَس۔ اہن حظ۔ مےٚ حظ بچٲوزِ، مےٚ گژھِ دُنیا تہِ ٹھیٖک گژھُن اور عُقبہ تہِ۔ خاص کر جناب ییٚلہِ صُبحَس آسہِ کَٹھَن منزلہِ یِن بٕتھِ، تِمَن منزلَن گژھِ اِنسان پار کَرُن۔ گوٚو أسۍ وَنو یِتھ پٲٹھۍ زِ پیٖر مُریٖدی ہُنٛد یُس یہِ چھُ، اَمیُک مُدعا تہٕ مقصد، یہِ چھِ جنتس نِنہٕ واجِنۍ وَتھ۔ آ، بِلکُل۔ یہِ چھُ رہبری ہٕنٛز وَتھ، یہِ چھُ اہدنا الصراط المستقیم، راہِ نبی، اہن حظ۔ راہِ خدا۔ اہن حظ۔ یہِ چھُ ہاوان وَتھ، رہبرس ورٲے اَندِ نہٕ ییٚتہِ کِہیٖنۍ۔ اہن حظ۔ یہِ چھُ ٹوٹھ نبی صلی اللہ علیہ وسلم سُنٛد مِشنٕے اوس کہِ تُہۍ رٔٹِو سا رہبری، تُہۍ پکنٲیِو۔ یِتھ کٔنۍ صحابی ٲسۍ فِدا گٔمٕتۍ ٹٲٹھِس نبیَس۔ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ اوس ٹٲٹھِس نبیَس دَپان اوس، ہے، بہٕ نہ حظ کَرٕ ہا نہٕ کانٛہہ کار۔ اہن حظ۔ بہٕ وٕچھٕ ہا ژےٚ تھلہِ تھلہِ اَتھ رویہِ نازنیٖنَس۔ اہن حظ۔ یِہوٚے چھِ وَتھ۔ حضرت عمر فاروق اوس واریاہ سٮ۪ٹھاہ تیز نفر۔ ییٚمہِ ساتہٕ ٹٲٹھِس دامان روٚٹُن، یہِ ہسا ٹٲٹھِس نِش آو، دربارَس منٛز آو، مۄکلیو سورُے کار۔ پَتہٕ اوس سُہ 40 پایوَنٛد اوس سُہ لاگان پَتہٕ پنٛنِس پَلوَس۔ پَتہٕ اوس سُہ جناب، سُہ اوس دَپان، ہے، بہٕ نَے چھُسٕے نہٕ کینٛہہ۔ سُہ اوس دَپان، اگر وۄنۍ گاسہٕ کٔٹٕے آسہٕ ہا۔ یِہوٚے چھُ رہبری، اَصلی چھِ رہبری، وۄنۍ چھا علم پَرِ ہا تیٚلہِ شیطانَن تہِ۔ شیطانَن پوٚر علم، سجدٕ مونُن نہٕ حضرت آدم علیہ السلامَس دیُن کینٛہہ، لعنت گٔیَس نٲلۍ۔ علم پٔرِتھ گژھِ نا آسُن رہبری، رہبری ورٲے حضرت غوث الاعظم دستگیر شیخ سید عبدالقادر جیلانی رحمتہ اللہ، اہن حظ۔ تٔمِس پیٚیہِ نا رہبری رَٹٕنۍ۔ حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ کشمیر، اہن حظ۔ تٔمِس پیٚیہِ گۄڈٕ ییٚتہِ رہبری رَٹٕنۍ۔ تٔمِس آو ٹوٹھ نبی صلی اللہ علیہ وسلم در خٲب، گۄڈٕ کر رہبر حٲصِل۔ اَدٕ ڈالہِ تِم، زالہِ تِم ڈایہِ خٲر یوٗنہِ۔ اَدٕ دٔزۍ ییٚلہِ ڈالہِ خٲر، اَدٕ بَنے بَٹہٕ مُسلمان۔ سانہِ سۭتۍ چھُنہٕ وٕنکیٚنَس گژھان کٕہٕنۍ، مےٚ چھُنہٕ نیٚچوٗ مانان، بہٕ کیٛاہ وَنہٕ؟ بہٕ کیٛاہ وَنہٕ پَنُن؟ مُریٖد چھُ مطمئن گژھان تَمہِ ساتہٕ، ییٚلہِ سُہ پننِس پیٖرَس منٛز کانٛہہ کمالات وٕچھِ۔ آ، بے شک، بے شک، بے شک۔ تُہۍ چھِو پننِس پیٖرَس پٮ۪ٹھ مطمئن، بے شک۔ کمالات تٔمۍ سُنٛد حظ۔ وٕچھ حظ، بہٕ حظ وَنَے، رہبر گژھِ گۄڈٕ کَرُن، یہِ گژھِ رہبر گۄڈٕ سَرٕ کَرُن۔ تَلا أمِس منٛز چھا اہن حظ۔ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ وٕچھ حظ، وٕنکیٚنُک چھُ وقت سُہ، اللہ تعالیٰ بچٲیِن۔ وٕنکیٚنَس چھِ فنٛدٕ باز تہِ واریاہ، وٕنکیٚنَس چھِ کَلہٕ گِلہٕ وَنہٕ وٲلۍ تہِ، ذِکرِ وٲلۍ تہِ واریاہ۔ تِم چھِ دۄہلہِ ہاوان ذِکِر اللہ ہو۔ تِم چھِ جناب عالی، یہِ چھُ الگٕے دِل۔ اصلی گژھِ آسُن رہبر گۄڈٕ کَرُن سَرٕ۔ تَلا أمِس منٛز چھا روحٲنیت، چھا أمِس منٛز؟ أمِس منٛز چھا ٹوٹھِس نبی سُنٛد عشق؟ یہِ چھا پانہٕ رہبر، یہِ چھا پانہٕ پیٖر؟ تیٚلہِ گوٚو داونَس تھپھ کَرٕنۍ، نَتہٕ چھِ أسۍ گژھان، أسۍ چھِ یِم وٕنکیٚنَس یِوان لوٗٹنہٕ یِوان، وٕنکیٚنَس چھِ تِم ژوٗر، وٕنکیٚنَس چھُ سُہ قصہ، وٕنکیٚنَس یَتھ کٔشیٖرِ منٛز اَسہِ چھُ طوٗفان آمُت۔ اللہ تعالیٰ کٔرِن سارنٕے ہدایت۔ عام طور چھِ یُتھُے پیٖر کران چھِ اِنسان، پَتہٕ چھُ تٔمۍ سُنٛد مُریٖد بٔنِتھ خۄدا سٕنٛز کٲم کران۔ تہٕ کینٛہہ لوٗکھ چھِ پَتہٕ شٲعری کُن گژھان، یِتھ پٲٹھۍ تُہۍ چھِو گٔمٕتۍ۔ اہن حظ۔ بظاہر طور چھُ تۄہہِ پٲنٛژمہِ تامَتھ پوٚرمُت۔ اہن حظ۔ شٲعری منٛز کِتھ پٲٹھۍ گٔیو تُہۍ رہبری؟ تُہۍ ٲسوا تٔمِس نِش کلام پَران یا تۄہہِ پیوٚوا اَمہِ خٲطرٕ بدل کانٛہہ وۄستاد ژھانٛڈُن؟ نہ حظ، نہ حظ، مےٚ پیوٚو نہٕ وۄستاد کٕہٕنۍ ژھانٛڈُن۔ البتہ اَمہٕ بَب اوس اَسہِ اِنشاء اللہ رحمان، سُہ اوس پانہٕ گٮ۪وان، پَنُن اوس نہٕ سُہ۔ اچھا، سُہ اوس پانہٕ۔ سُہ اوس پانہٕ تہِ، سُہ اوس پانہٕ رَٹان باجہِ، سُہ اوس پانہٕ وایان باجہِ، سُہ اوس رَٹان جنابِ عالی، سُہ اوس رۄنہِ وایان۔ جنابِ عالی، تٔمِس اوس زبردست شوق اَمہِ گٮ۪ونُک۔ تہٕ أسۍ ٲسۍ کلام بوزان تٔتی تٔمۍ سٕے نِش۔ تہٕ أسۍ ٲسۍ پَتہٕ محفلَن منٛز بیٚہوان، جنابِ عالی، تٔمِس ٲس اللہ تعالیٰ ہَن یٲریا کٔرمٕژ، سُہ اوس اَسوٕنۍ ہۄنٛجہِ، سُہ اوس واریاہ تھدِ پایہِ بُزرگ، اَسوٕنۍ ہۄنٛجہِ اوس، سُہ اوس نہٕ محسوٗس اوس نہٕ دِوان یہِ کہِ بہٕ ہسا چھُس۔ تہٕ گژھِ تہِ نہٕ محسوٗس، اگر اللہ تعالیٰ کٲنٛسہِ رہبر یا کٲنٛسہِ آسہِ خۄدا دوست آسہِ، اگر سُہ اَسوٕنۍ تہِ آسہِ پَکان، تٔمِس پَزِ پَنٕنۍ ندامتھٕے رَٹٕنۍ۔ سُہ چھُ مطلب تِتھَے پٲٹھۍ ٲسۍ یِم ماجہِ پٔتھٕر، یِم ٲسۍ نہٕ ہاو باوَس لایق، نَتہٕ ٲسۍ یِم واریاہ سٮ۪ٹھاہ تھٔدۍ بُزرگ، تِم ٲسۍ نظرِ عنایتہٕ سۭتۍ ٲسۍ تِم بدلاوان اِنسانَس۔ تنویٖر صٲب، تُہۍ چھِو وَنان کیٛاہ؟ مےٚ آو اَکھ سوال أمۍ سٕنٛدٮ۪ن جوابَن دوران حظ۔ شٲعری مُتعلِق کٔرٕو تۄہہِ کَتھ، یہِ چھُو تۄہہِ تُہٕنٛدِ وَننہٕ کِنۍ رہبر سُنٛدُے دیُت، یعنی تٔمۍ سٕنٛدی سۭتۍ چھُ۔ مگر مےٚ چھِ اکثر یِوان یِہوے سوال ذہنس منٛز، مطلب، أزِکۍ حالات ییٚلہِ وٕچھان چھِ، بہٕ گوس واریاہن محفلن منٛز راتس تہِ، مطلب، اَڑٮ۪ن پیٖرن نِش لاگان چھِ تِم راتس حظ گٮ۪وُن۔ پتہٕ چھِ صُبحس گژھان تِم سٲری تِم طٲلب پن پننہِ کامہِ۔ یہِ پیٖر تہِ چھِنہٕ صُبحٕچ نٮ۪مازِ وِزِ تہِ چھِنہٕ تِم وۄتھان تھوٚد کِہیٖنۍ حظ۔ تہٕ تِم کِتھ کٔنۍ پہچانوکھ أسۍ پتہٕ تِم چھِ اصل رہبر؟ وۄنۍ یُس نہٕ نٮ۪ماز پرِ کِہیٖنۍ، پتہٕ آسہِ سُہ توتہِ کران پیٖرِل، سُہ کیٛاہ چھُ پتہٕ؟ وٕچھ حظ، تی چھُس نا بہٕ وَنان، مطلب، شیطٲنی کار چھِ وٕنکیٚنَس زیادٕ، جادوٗگٔری چھِ وٕنکیٚنَس زیادٕ۔ یِم چھِ کینٛہہ علم چھِ جنابِ عالی یُس کماونہٕ چھُ یِوان، سُہ چھُ جنابِ عالی کانٛہہ علم یی کماونہٕ، سُہ ہٮ۪کو ٹچہِ منٛز تہِ کمٲیِتھ، سُہ ہٮ۪کو ہونہِ قبرِ منٛز تہِ، سُہ ہٮ۪کو مقبرس منٛز تہِ۔ تَمہِ سۭتۍ چھُ جنابِ عالی پَتہٕ بدلہٕ حساب۔ تَمہِ سۭتۍ چھُ یِوان، مطلب، جنابِ عالی، ژٕ آسَکھ اَتہِ نَس شیطٲنی خیالات یِوان۔ بیٛاکھ گوٚو رحمٲنیت، بیٛاکھ گوٚو رسوٗلِ خۄدا صلی اللہ علیہ وسلم سرٕ کَرُن، رسوٗلِ خۄدایَس دامان رَٹُن، رسوٗلِ خۄداے سٕنٛدِس مِشنَس پٮ۪ٹھ پَکُن۔ اَتھ چھِ نٮ۪ماز، شریعت گوٚو گۄڈٕ، پَتہٕ گٔے طریٖقت۔ گوٚو نا یِہوٚے صحیح؟ گوٚو شریعت، جنابِ عالی، شریعت نٮ۪بر، قرآنہٕ نٮ۪بر اگر درٛاو اِنسان، سُہ چھُنہٕ اِنسان کینٛہہ، سُہ چھُ غلط۔ ہاں، قرآن گٮ۪وُن چھُ ضروٗری، یہِ چھُ گٮ۪وُن عاشقَس ضروٗری، مگر نٮ۪مازِ وِزِ چھِ نٮ۪ماز ضروٗری۔ سُہ ییٚلہِ نہٕ تٔمۍ نٮ۪ماز پٔر کِہیٖنۍ، پَتہٕ ما سُہ تٔمِس کَتہِ وَنو پیٖر تیٚلہِ؟ تٔمِس کُس پیٖر کَرُن رد؟ سُہ چھُنہ رد کَرُن جنابِ عالی۔ اَہن حظ، یی چھُنہ، مطلب، أچھَن گاش کَم۔ اچھا، أسۍ چھِ، اگر نہٕ پانَس مےٚ آسہِ گاش، بہٕ چھُس وۄتھان، ہُتہِ ہسا چھُ پیٖر، ہے، فلٲنۍ جایہِ حظ چھُ پیٖر زبردست، سُہ ہسا چھُ یِتھ کٔنۍ، سُہ ہسا چھُ جِن اَنان، سُہ ہسا چھُ یِتھ کٔنۍ کران۔ أسۍ چھِ وۄتھان تہٕ گژھان چھِ۔ أسۍ چھِ وَنان، مگر یہِ چھُنہ گۄڈٕ وٕچھُن جنابِ عالی، تہٕ بہٕ چھُس کیٛاہ، تہٕ بہٕ گوس کَس نِش؟ اَتھ نَس چھُنہ پانَس تہِ وٕچھُن۔ گوٚو نا، اِنسانَس گژھِ پانَس تہِ آسُن۔ آ، بِلکُل، یہِ گژھِ گاش گۄڈٕ آسُن اِنسانَس پانَس، گۄڈٕ گژھِ پَنُن۔ مےٚ چھُ باسان، گۄڈٕ کَتھ چھِ یہِ زِ یُس بہٕ وٕچھان نٮ۪مازِ وَرٲے، پَتہٕ وَنان پانَس پیٖر، سُہ چھُنہٕ کِہیٖنۍ۔ نہ حظ، سُہ چھُنہٕ کِہیٖنۍ۔ سُہ چھُنہٕ کِہیٖنۍ، یہِ چھُ حتمی فٲصلہٕ۔ وٕچھ حظ، نٮ۪مازِ ورٲے گوٚو فنا۔ اگر فناہَس منٛز آسہِ سُہ گوٚمُت، نتہٕ آسہِ میٲنۍ پٲٹھۍ کارٕبار کران، زٔمیٖن تہِ آسہِ وایان، لوٗٹھ تہِ آسہِ ہورٕ کران، یورٕ آسہِ دَپان پیٖرِل تہِ کرٕ بہٕ، سُہ کَتہِ گوٚو؟ فنا حظ چھُ جنابِ عالی، سُہ چھُ فنا جنابِ عالی، تٔمِس چھُ آسان رسوٗلِ خۄدا صلی اللہ علیہ وسلم نظرن منٛز، سُہ کَتہِ پَرِ وۄنۍ نٮ۪ماز؟ سُہ چھُ جنابِ عالی الگ۔ فاروق صٲب، تُہۍ کٔرِو بیٚیہِ کینٛہہ۔ وٕچھ حظ، یہِ چھُ اَتہِ منٛز جنابِ عالی شُکُر، اَتہِ منٛز چھُ کَرُن، نہ، یہِ ژےٚ ووٚنُتھ نا اَصٕل سوال۔ وٕچھ حظ، یہِ چھُ جنابِ عالی دامن، دیٖد، دامن تہٕ دِل، یِم گژھن پاک گۄڈٕ آسٕنۍ أکِس اِنسانَس۔ یِم چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس پاک تھاوٕنۍ، صاف تھاوٕنۍ۔ نیتِ خلوٗص گژھِ اَتھ آسُن۔ یۄس تہِ کانٛہہ کٲم کَرٕ بہٕ، سُہ کَرٕ رضایہِ حضرت اللہ جل شانہ۔ بیٚیہِ گژھِ شُکُر گُزار بنٛدٕ آسُن اللہ تعالیٰ سُنٛد۔ پَتہٕ ییٚمہِ ساتہٕ اگر جنابِ عالی اَتہِ نَس منٛز وۄنۍ دَپہِ، مےٚ ہا گوٚژھ کانٛہہ درجہ، تیٚلہِ چھُ ٹٲٹھِس نبی سُنٛد صلی اللہ علیہ وسلم فِدوی بَنُن۔ تیٚلہِ چھُس راتھ دۄہ لَلناوُن ٹوٹھ نبی۔ تیٚلہِ چھُ تٔمۍ سٕنٛدۍ اَتھ چھُ ووٚنمُت ٹٲٹھِس نبی صلی اللہ علیہ وسلم، اَندِ نہٕ، تٔمِس وَرٲے اَندِ نہٕ۔ اَتھ چھُ ووٚنمُت جنابِ عالی، أکیٛاہ ییٚمۍ عاشقَن چھُ ووٚنمُت جنابِ عالی، ژےٚ صُبحَس خٲر کٔرنَے۔ اَتہِ نَس چھُ ووٚنمُت رحیٖم صٲبَن۔ یا اقبال صٲبن چھُ ووٚنمُت، "کی محمد سے وفا تو نے تو ہم تیرے، یہ جہاں چیز کیا ہے لوح و قلم تیرے۔" صحیح۔ اگر ہا ژےٚ ٹٲٹھِس نبی سُنٛد محبت چھُے، تیٚلہِ نہ چھُنہٕ ژےٚ یہِ دُنیا ضوٚرَتھ کینٛہہ۔ ژےٚ چھِ لوح قلم دِوان اللہ تعالیٰ، لیکھ کیٛاہ چھِ لیکھُن۔ مگر گژھِ نا گۄڈٕ بَنُن سُہ عاشق، سُہ گژھِ ٹٲٹھِس نبی سُنٛد فِدوی، سُہ گژھِ تٔمۍ سُنٛد فِدوی بَنُن۔ شیخ، اَتہِ ووٚنمُت لل دٮ۪دِ سانہِ، کلمَے پوٚرُم، کلمَے سوٚرُم، کلمَے کوٚرُم پَنُن پان، کلمَے ہَنہِ ہَنہِ جوین توٚرُم، اَدٕ لل وٲژٕس لامکان۔ صحیح کَتھ۔ ییٚلہِ تٔمۍ ٹوٹھ نبی ژون اندر، رگن رگن منٛز ژونُن تٔمۍ سُنٛد نامہِ مُبارک، تیٚلہِ درٛاے سُہ جنابِ، تیٚلہِ ووت سُہ لامکان، تیٚلہِ ٲس سُہ وَنان لل دٮ۪د۔ تٔمِس اوس یوٗتاہ طاقت، اگر سُہ آفتابَس وَنہِ ہے بۄن وَس، سُہ وَسہِ ہے بۄن۔ اگر سُہ دٔریاوَس وَنہِ ہے واپَس کھَس، واپَس کھَسہِ ہے۔ یہِ گژھِ نا آسُن، پَتہٕ گژھِ نا آسُن روحٲنیت تہِ، پَتہٕ گژھِ آسُن کشفِ قۄدرت تہِ أکِس اِنسانَس۔ تیٚلہِ کیٛاہ فٲیدٕ چھُ اَتھ سۭتۍ جنابِ عٲلی نیرُن، پَتہٕ وَنُن ہے بہٕ ہسا چھُس کۄس تام بَلاے۔ بَلاے چھَنہٕ کٕہٕنۍ ییٚتہِ، ییٚتہِ چھُ ٲخٕر مَرُن۔ ہاں، اَتہِ چھُ شیخ العالم شیخ نوٗر الدیٖن ولی ووٚنمُت، رحمتہ اللہ علیہ۔ تٔمۍ ووٚنمُت، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، ییٚمۍ سٕنٛدِس دورس رحمت چھِ جٲری۔ ییٚمۍ سٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لٔگی روزِ محشرس، تٔسۍ کُن اُمیدوار آسن سٲری۔ پگاہ کرِ سُے اَسہِ انشاءاللہ شفاعت، تٔمِسٕے ٹٲٹھِس نبی سُنٛد۔ اَمہِ خٲطرٕ چھِ رہبر گارُن، اَمہِ خٲطرٕ چھُ ضروٗری رہبر، راہِ مستقیٖم وٕچھُن، راہِ نبی، لولہِ نبی ہایس، سیرِ مولا ہایس پنُن رہبر۔ سرٕ کرُن، گۄڈٕ گژھِ رہبر صحیح کرُن سرٕ، ادٕ گژھٮ۪س تھپھ کرٕنۍ۔ اتہِ نَس چھُ وٕنکیٚنَس شیطان، وٕنکیٚنَس چھِ کلہٕ گِلن وٲلۍ، وٕنکیٚنَس چھِ واریاہ جنابِ عٲلی۔ اتھ چھُ مےٚ ووٚنمُت اکھ، ییٚتنَس شٲعر اکھ چھُ، بہٕ چھُس وَنان پانہٕ، دزان آتش وُہان نار، دزان آتش وُہان نار، کھالان وِرنے سۄنرس کار، کھالان وِرنے سۄنرس، وِرنہِ، کھالان وِرنے سۄنرس کار، وزان پۄختَے نیران تار۔ ییٚلہِ پۄختہٕ آسہِ، تیٚلہِ چھِ نیران أمِس تار۔ سۄنہٕ سرٕ تلہِ سۄنس کٕنن کار، سرٕ تلہِ سۄنس کٕنن کار۔ سرٕ تل سۄن چھُ کٕنُے اَکی ہَے، مگر اتھ گژھِ آسُن کٕنن کار، اتھ گژھِ آسُن رہبر، اتھ گژھِ آسُن وٕچھن وول۔ تَلہٕ سرٕ تل کۄس چھِ، سۄن کُس چھُ؟ چھا ٹھیٖک؟ آ، یہِ گژھِ ضروٗری آسُن۔ ہاں، واجب الوجوٗد موٗجوٗد شاہس، واجب الوجوٗد موٗجوٗد شاہس، کٔرِتھ مِلوَن سۭتۍ چھِ واوس۔ یہِ مےٚ ووٚنمُت، کٔرِتھ مِلوَن چھِ سۭتۍ واوس، نہ چھُس تھر بُتھ، نہ چھُس انہار۔ سر تلہِ سۄنس کٕنن کار۔ اتھ چھُنہٕ جنابِ عٲلی عشقس، نہ چھُ تھر کُنہِ، نہ چھُ تھر بُتھ، نہ چھُ اتھ کِہیٖنۍ۔ یہِ چھُ وۄنۍ جنابِ عٲلی جِگرس والُن، چھُ اکھ دود اکھ، یہِ چھُ للناوُن۔ یہِ چھُ سیرِ مولا، اتھ سۭتۍ چھُ فِدا گژھُن۔ تیٚلہِ نیرٮ۪س کانٛہہ مُراد۔ نتہٕ آسہِ میٲنۍ پٲٹھۍ جنابِ عٲلی کانٛہہ دِی ذِکرا، وَنہِ لُکن، ہے بہٕ ہسا چھُس شٲعر، بہٕ ہسا چھُس درویش، تہٕ سُہ چھُ بیٛاکھ کتھا۔ نہ، قولس تہٕ فعلس منٛز گژھِ نہٕ فرق آسٕنۍ کِہیٖنۍ۔ آ، اتہِ نَس چھُ مےٚ بیٛاکھ ووٚنمُت، غٲبہٕ منٛز یہِ عالم غٲب وٕچھی، غٲبہٕ منٛز یہِ عالم غٲبا چھی، تِم دیٖدٕ دِلبر رِنٛدٕ چھی۔ یِمو یہِ وُچھ، تِم چھِ دیٖدٕ دِلبر۔ بِلکُل۔ بے زان کیٛاہ کرِ اوٚت مان، بے زان کیٛاہ کرِ اوٚت مان، گُدران چھُ مردن نردس گِنٛدان۔ یُس مرد آسہِ، تٔمِس چھُ آسان طوٗفان گوٚمُت، تٔمِس چھُ آسان بۄکہٕ وَچہِ ژھیٚنمٕژ، تٔمِس چھُ آسان أنٛدرَم مۄکلیمٕتۍ، تٔمِس چھُ آسان ختم گوٚمُت أنٛدری، سُہ چھُ لُکن سۭتۍ کران سلام علیکُم بٔلۍ۔ تٔمِس چھُ آسان ٹوٹھ نبی ژامُت اندر، تٔمِس چھُ آسان پنُن رہبر اندر، تٔمِس چھُ آسان خوٗن بدلیومُت، تٔمِس چھُ آسان چشمہٕ بدلایمٕژ۔ تَتہِ واوس اَسہِ پیٖرٕ درُن چھی، مرنہٕ برونٛٹھٕے ژےٚ مرُن چھی۔ برٛم زان سمسار قٲد خان۔ یہِ چھُ سورُے برٛم قٲد خان۔ گُدران چھُ مردن نردس گِنٛدان۔ اچھا۔ بہٕ حظ وَنَے بیٚیہِ کلام۔ گوٚو، اَمیُک مطلب گوٚو، صوفی بننہٕ خٲطرٕ چھُ عشقِ رسول آسُن صلی اللہ علیہ وسلم، بے شک۔ تہٕ پننہِ تجرُبہٕ مُطٲبِق ؤنِو تُہۍ، کیٛاہ صوفی شٲعری کرنہٕ خٲطرٕ چھا صوفی بنُن ضروٗری، کِنہٕ اَتھ چھِ صوفی بٔنِتھ پتہٕ علمٕچ ضروٗرت؟ وٕچھ حظ۔ تۄہہِ کیٛاہ باسان پننہِ جایہِ حظ؟ بہٕ حظ وَنہٕ اَتھ جواب زِ صوٗفی ییٚمہِ ساتہٕ علم چھُ یِوان، اگر رہبر صحیح آسہِ، أمِس چھُ یِوان علم پتہٕ پانے، أمِس چھُ گاش یِوان پانے۔ یہِ چھُ وٕچھان جنابِ عٲلی یہِ دُنیا ترٛٲوِتھ بیٛاکھ دُنیا۔ سُہ اوس ٲدۍ وَنان شِنیا گٔژھِتھ بقا بِلا۔ اہن حظ۔ پَتہٕ چھِ وٕچھان یِم نظارٕ، یہِ چھُ واریاہ زیوٗٹھ قٕصہٕ، یہِ چھُ سوٚدُر واریاہ، یہِ چھُ سانہِ کھۄتہٕ سوٚن کار۔ اَتھ چھُ وٕچھنہٕ بوٗنٛت کٲنٛسہِ۔ البتہ جناب عٲلی، أمِس چھِ أچھ مۄکلان، أمِس چھِ چشمہٕ گژھان یَلہٕ۔ اہن حظ۔ یہِ چھُ وٕچھان پَتہٕ دُنیا، یہِ چھُ، مگر رہبر گژھِ آسُن، بیٚیہِ گژھِ آسُن یہِ پاک پٲکیٖز پانہٕ، یہِ گژھِ آسُن دامن پاک، مےٚ ووٚن نا اوٚتامَتھٕے دیٖد پاک، دِل پاک، یہِ گژھِ آسُن صحیح۔ اگر پکان تہِ آسہِ، مطلب، یہِ چھُ 124,000 شاہ کھالٕنۍ دۄہَس راتَس، یہِ گژھِ آسُن پانہٕ شاہَس سۭتۍ۔ اہن حظ۔ پَتہٕ کٔرۍتَن ژےٚ سۭتۍ تہِ دربار، بیٚکِس سۭتۍ تہِ دربار۔ أمِس گژھِ نہٕ کانٛہہ شاہ تہٕ فوت گژھُن کینٛہہ۔ سُے چھُ اصلی دٔلیٖل۔ اصلی دٔلیٖل چھُ سُے۔ یہِ گژھِ آسُن، گژھُن رہبر سُنٛد اَتھٕ ییٚمہِ ساتہٕ کَلَس پٮ۪ٹھ آسہِ، جناب عٲلی، یہِ چھُ ٹٲٹھِس نبی سُنٛد دستہِ مُبارک۔ اہن حظ۔ یہِ چھُ خۄداے وندِ کریٖم سُنٛد دستہِ مُبارک آسان پانہٕ۔ اَتہِ چھُنہٕ علم چھُ یِوان پَتہٕ پانَے۔ علم چھُ یِوان پانَے۔ ٹٲٹھِس نبیَس ووٚنُکھ، اقرأ باسم۔ اہن۔ پَر سا، حضرت جبریٖل، اہن۔ حضرت غارِ حِراہَس منٛز اوس۔ اہن حظ۔ پَتہٕ اوس تٔمِس، اوس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم پَتہٕ آو سورُے سُہ۔ سُہ گوٚو نا سورُے پَتہٕ۔ اہن۔ حضرت آدم علیہ السلام آو، ہسا پَتہٕ آو سجدٕ کرنہٕ، حضرت آدم بنیو، ژورو چیٖزو سۭتۍ بنووُکھ، روح ترٛووہَس منٛز، پَتہٕ ترٛووُکھ جنتَس۔ اہن۔ یِم چیٖز آیہِ نا پَتہٕ سٲری، قرآن آو نا پَتہٕ۔ اہن حظ۔ پَتہٕ آو نا جبریٖل امیٖن علیہ الصلوۃ والسلام، پَتہٕ آو نا سورُے علم۔ اہن حظ۔ ہتہٕ ہسا وۄنۍ کتٮ۪ن پوٚر حضرت یِمو، یِمو پیغمبرو کتھ سکوٗلس منٛز چھُ پوٚرمُت؟ یِمو چھُنہٕ کُنہِ جایہِ پوٚرمُت۔ البتہ یِمن آو سورُے، یِمن آو دیٖد بہٕ دیٖد۔ حضرت آدم علیہ السلام ییٚمہِ ساتہٕ پٲدٕ کوٚر خۄداے وندِ کریٖمن، دوٚپنَس، "پَر سا یارا، وٕچھ سا۔" تٔمۍ ساتہٕ نا سٲری ناو بَوایَن وَننہٕ۔ اہن حظ۔ تٔمِس ہووُکھ نہٕ سورُے پَتہٕ۔ یِہوٚے چھِ دٔلیٖل۔ اَصلی چھُنہ یِہوٚے پرٛٮ۪کٹِکَل کَرُن، اَکھ گوٚو پَرُن، بیٛاکھ گوٚو سَرُن۔ اہن حظ۔ اَتھ ووٚنمُت صمد میٖرن، یہِ ہسا جناب یہِ صمد میٖرن چھا ووٚنمُت سُہ، "پڑھ پڑھ کے گیا پتھر، لکھ لکھ گیا چور، جس پڑھنے سے صاحب ملا وہ پڑھنا ہے اور۔" اصلی چھُنہ علمِ لدُن، یہِ گژھِ نہ آسُن پتہٕ گاش، یہِ گژھِ، اَتھ گژھِ آسُن درد، اَتھ گژھِ دگ آسٕنۍ، یہِ گژھِ دود آسُن، یہِ گژھِ آسُن طلب۔ ییٚمہِ ساتہٕ طلب آسہِ أکِس اِنسانَس، تیٚلہِ ہیٚکہِ کُنہِ مُقامَس پٮ۪ٹھ وٲتِتھ، تیٚلہِ ہیٚکہِ کانٛہہ چیٖز وٕچھِتھ۔ تۄہہِ سۭتۍ کَرٕ ہا واریاہ کَتھ، مگر یَپٲرۍ چھِ ٹایمٕچ تہِ کٔمی۔ نیران نیران پَنُن بیٚیہِ کانٛہہ کلام حظ۔ عٲشا کٔرِتھ۔ غٲفِل سپدِتھ چھُکھ توشان، پھنٛدٕ باز سمسار اَنٛدنو واتان۔ اہن۔ غٲفِل سپدِتھ چھُکھ توشان، ووٚن دیو کَتہِ گٔے، کۭتۍ گٔے اَتھٕ ہاوان۔ غٲفِل سپدِتھ چھُکھ توشان۔ مو بن ژٕ غٲفِل فنٲیی زان، موت چھِ اَکہِ اَکہِ پیالہٕ چاوان۔ ییٚتہِ آو سکندر گوٚو اَتھٕ ہاوان۔ بِلکُل۔ غٲفِل سپدِتھ چھُکھ توشان۔ وُچھ آے کۭتیٛاہ گٲلۍ سمسارن، اہن حظ۔ دم ییٚتہِ دِژیٛاو نمروٗدن۔ موہ ژاس نستہِ منٛز کوٚڑنس جان۔ اہن حظ۔ غٲفِل سپدِتھ چھُکھ توشان۔ گٹہٕ گٔے فرعونس لشکر سان، سُہ اوس موسیٰ ہس پتہٕ دوران۔ قبر کٔرٕس آبن تھوونس ارمان۔ اہن حظ۔ غٲفِل سپدِتھ چھُکھ توشان۔ سمسار زانتن برٛم بٲزۍ گار، ییٚتہِ آو رُستُم ترٛاوان نار۔ ہاے چیٖر کوٚرنس موتن کوٚڑنس جان۔ بِلکُل۔ غٲفِل سپدِتھ چھُکھ توشان۔ غفلت ترٛاوتو ہیٚتو سام، دۄہ چھُے نیران وٲتی شام۔ موت چھُے پتہٕ پتہٕ سٕہہ دوران۔ غٲفِل سپدِتھ چھُکھ توشان۔ موت چھُے زورٕ وار کوٚتُتھ ژلکھ، دۄہ اَکہِ پانے سوٗر ملکھ۔ حیٖلہٕ کٔرۍ کٔرۍ چھُے پیالہٕ چاوان۔ غٲفِل سپدِتھ چھُکھ توشان۔ قبر چھے بڑِ بڑِ ناد لایان، ژٕ ہا چھُکھ غٲفِل چھُکھ نہٕ بوزان۔ قبر چھے سیاہ چاے چھے پیاران۔ غٲفِل سپدِتھ چھُکھ توشان۔ عدلس تتہِ آسہِ واحد القہار، النس چھُے کران بٔڑۍ اوتار۔ نبیَس تتہِ رٹن سٲری دامان۔ بِلکُل۔ غٲفِل سپدِتھ چھُکھ توشان۔ ٹاکٕنۍ اَسہِ پیٖر ودان زار زار، یا نبی ژھٮ۪تہٕ کٔرۍزٮ۪م دوزکُن نار۔ گۄناہ گارس پردٕ کٔرۍزٮ۪م چھُس پشیمان۔ اہن حظ۔ غٲفِل سپدِتھ چھُکھ توشان۔ اَسہِ پیٖر صٲبُن یہِ کلام بوٗزِتھ پیوٚو مےٚ تہِ اکھ شعر یاد، یُس أتھۍ رِلیٹڈ چھُ دُنیاہسٕے منٛز۔ دُنیاہَس مُتعلِق چھُ یہِ شعر حظ، چھُ مکانُک بامہٕ روٚستُے پور دُنیا۔ مکانُک بامہٕ روٚستُے پور دُنیا، دۄہے اوٚدرُے لبن ہُنٛد بور دُنیا۔ بے شک۔ ہتس ؤرِیس تہِ ہرگاہ زِندٕ روزکھ، پتو لاکن چھِ واگٕنۍ وور دُنیا۔ بے شک۔ اَسہِ پیٖر صٲبس سۭتۍ کٔر اَسہِ کتھ باتھ۔ اُمید چھِ بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن آسہِ واریاہ پلہِ پیوٚمُت۔ وقتٕچ تنگ دامنی مۄکھٕ درٛاے نہٕ سارنٕے کتھن گیٚنۍ کینٛہہ۔ انشاء اللہ اگر زندگی روٗز، بیٚیِس پروگرامس منٛز کرو اَسہِ پیٖر صٲبس سۭتۍ أسۍ تمام کتھن واش کڑنٕچ کوٗشش۔ تہٕ بوزن والٮ۪ن چھِ التجا، زِ تِم وَنَن پَنٕنۍ راے، أسۍ کَرو قبوٗل۔ ٲسِن وٕنکیٚنَس اِجازت، بیٚیہِ ساتہٕ کَرو بیٚیہِ مُلاقات۔ السلام علیکم، خدا حافظ۔